زِ ہاے ٹیک گرٛیڈِنٛگ مِشیٖن چھِ یہِ ہَسا کٔر اَسہِ پٔتمہِ ؤری اِنسٹال ییٚتہِ اَتھ گٔے زٕ ؤری ییٚتہِ حظ چَلان پٔتمیو دۄیو ؤرۍ یو پٮ۪ٹھ حظ لگ بگ کٔرۍ اَسہِ لگ بگ نیر اٮ۪باوُٹ 60-70,000 کرٛیڈِٹٕس اَسہِ ییٚتہِ واریاہ اَصٕل رِٹٲرٕن چھُ اَمیُک حظ مطلب کہِ گرٛووٲرٕس تہِ چھِ اَتھ سۭتۍ سٮ۪ٹٕسفاے کہِ یہِ کیٛاہ سٔروِس چھِ واریاہ اَصٕل سٔروِس دِوان اور کَمپٔنی تہِ چھِ واریاہ اَصٕل سٔروِس دِوان اَسہِ ہاے ٹیک گرٛیڈِنٛگ لاینہِ ہُنٛد یُس تہِ یہِ میٹیٖریَل چھُ سُہ واریاہ اَصٕل میٹیٖریَل اینٛڈ کَمپٔنی چھِ دِوان اَکھ سٔروِس تَمہِ ٹایپٕچ سٔروِس کہِ اگر أسۍ یِمَن وِدَن نو ٹایم کال چھِ کَران تِم چھِ کُیِک سٔروِس اَسہِ پرٛووایڈ کَران حظ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ ییٚمِس تہِ گرٛیڈِنٛگ لاینہِ ہُنٛد کَنسیپٹ دٮ۪ماغَس منٛز چھُ یِوان تِم رِکَمنٛڈ کَران کہِ تِم اگر یَژھان چھِ گرٛیڈِنٛگ لاین کَرٕنۍ تِم کٔرِنۍ سا ہاے ٹیک گرٛیڈِنٛگ لاینہِ سۭتۍ کَنٹیکٹ تِم ہٮ۪کَن یہِ اِنَسٹال کٔرِتھ وِد اِن نو ٹایم